بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرِ، اَسہِ لیکھۍ یِم ٹیلی ویژنٕکۍ ژوٗرِم سوال تہِ دِنہٕ آمتیو لفظو ورتویُکھ جملن منٛز۔ آز چھِ أسۍ لاسٹ سوال کرُن۔ ٹیلی ویژن عنوانس تحت لیکھِو 10 جملن ہُنٛد مضموٗن۔ ٹیلی ویژن عنوانس تحت لیکھِو 10 جملن ہُنٛد مضموٗن۔ اسی گوٚبرِو، ٹیلی ویژن چھُ وٕچھنُک تہٕ بوزنُک تہِ۔ ٹیلی ویژن چھُ وٕچھنُک تہِ تہٕ بوزنُک تہِ۔ ٹیلی ویژنس پٮ۪ٹھ چھِ أسۍ، یہِ ہیٚکِو تُہۍ پانہٕ تہِ لیکھِتھ گوٚبرِو، اَتھ اوس نہٕ وَننٕچ ضوٚرَتھ کِہیٖنۍ، مگر ٹیلی ویژن مےٚ لیوٚکھ تہِ۔ ٹیلی ویژن چھُ وٕچھنُک تہِ تہٕ بوزنُک تہِ۔ دَپان ٹیلی ویژنس ہسا چھِ أسۍ ہٮ۪کان وٕچھِتھ تہِ تہٕ بوٗزِتھ تہِ۔ ٹیلی ویژن چھُ وۄنۍ سانہِ زندگی ہُنٛد اکھ حصہٕ بنیومُت۔ کیٛاہ چھُ؟ ٹیلی ویژن چھُ سانہِ زندگی ہُنٛد اکھ حصہٕ بنیومُت۔ یِتھ کٔنۍ سون فون چھُ وٕنکیٚنَس گوٚبرِو، فون چھُ زندگی ہُنٛد اکھ حصہٕ بنیومُت۔ کیٛازِ أسۍ چھِ أتھی فونَس پٮ۪ٹھ وٕنکیٚنَس تۄہہِ، کیٛاہ چھِ وَنان، آن لاین کلاس تہِ ترٛاوان یا آف لاین چھِ أسۍ ترٛاوان یا تہِ LMS چھِ أسۍ کران یا کینٛہہ تہِ یا کال یا کینٛہہ، یہِ چھُ اکھ حصہٕ بنیومُت اِنسانَس۔ یِتھَے کٔنۍ چھُ ٹیلی ویژن تہِ چھُ اکھ حصہٕ زندگی ہُنٛد بنیومُت۔ ترٛیٚیِم، ٹیلی ویژن چھُ ریڈیوکُے اکھ قٕسم۔ دَپان ٹیلی ویژن تہِ ہسا چھُ ریڈیوُک اکھ قٕسم۔ ریڈیوَس منٛز چھِ اِنسان ہٮ۪کان بوٗزِتھٕے یوت، وٕچھِتھ چھِنہٕ ہٮ۪کان گوٚبرِو کِہیٖنۍ۔ یَتھ منٛز چھِ أسۍ وٕچھِتھ تہِ تہٕ بوٗزِتھ تہِ ہٮ۪کان۔ وۄنۍ گوٚو ریڈیو پٮ۪ٹھ چھِ أسۍ صرف بوٗزِتھ ہٮ۪کان۔ وۄنۍ گوٚو ریڈیو پٮ۪ٹھ چھِ أسۍ صرف بوٗزِتھٕے یوتَن ہٮ۪کان۔ ریڈیو پٮ۪ٹھ چھِ أسۍ بوٗزِتھٕے یوتَن ہٮ۪کان۔ ٹیلی ویژن کوٚر 1926 عیٖسویَس منٛز بریٹن ایجاد۔ دَپان ٹیلی ویژن ہسا چھِ کر چھُ گوٚمُت یہِ ایجاد گوٚبرِو؟ یہِ ہسا چھُ 1926 منٛز گوٚمُت ایجاد۔ یہِ کٔمۍ چھُ کوٚرمُت؟ بریٹن ایجاد۔ ٹیلی ویژن سیٹس اندر چھِ تصویٖر ٹیوب آسان، تصویٖر ٹیوب تہِ آسان۔ دَپان ٹیلی ویژن ہسا چھُ، اَتھ ہسا چھُ اکھ سیٹس أنٛدرۍ کِنۍ آسان اکھ تصویٖر ٹیوب۔ سٔتِم، ییٚلہِ زن ٹیلی ویژن پٮ۪ٹھ بوزنس سۭتۍ سۭتۍ وٕچھِتھ تہِ ہٮ۪کان چھِ۔ دَپان ٹیلی ویژنس پٮ۪ٹھ ہسا چھِ أسۍ بوزنس سۭتۍ سۭتۍ تہِ وٕچھِتھ تہِ ہٮ۪کان۔ ٹیلی ویژن، ٲٹھِم، ٹیلی ویژن چھُ اَسہِ گرِ بِہِتھ وٕچھِتھ تہٕ بوٗزِتھ ہٮ۪کان۔ دَپان أسۍ ہسا چھِ ٹیلی ویژن ییٚلہِ اَسہِ گرِ چھِ، أسۍ چھِ ترٛاوان، أسۍ چھِ وٕچھِتھ تہِ ہٮ۪کان تہٕ بوٗزِتھ تہِ ہٮ۪کان گرِ بِہِتھ۔ کُنہِ تہِ جایہِ کانٛہہ پروگرام آسہِ یا کانٛہہ خبر آسہِ یا کینٛہہ تہِ آسہِ، یا فِلم چھِ آسان، ڈرامہ چھِ آسان، کھیل تماشہٕ چھِ آسان، گرِ بِہِتھ چھِ أسۍ گوٚبرِو ہٮ۪کان وٕچھِتھ تہِ تہٕ بوٗزِتھ تہِ۔ نٔیِم، ٹیلی ویژنس چھُ دوٗر درشن تہِ وَنان۔ دَپان ٹیلی ویژنس کیٛاہ سا چھِ وَنان؟ دوٗر تہٕ درشن، دوٗر درشن۔ دٔہِم، 20مہِ صدی منٛز ترٛوو ساینسن دُنیاہس برٛونٛہہ کُن اکھ تھٮ۪کن لایق ڈٲلۍ۔ دَپان 20مہِ صدی منٛز ہسا ترٛوو ساینسن دُنیاہس منٛز برٛونٛہہ کُن اکھ تُلن لایق، تھٮ۪کٕنۍ لایق ڈٲلۍ۔ کیٛاہ سوزُن؟ تھٮ۪کن لایق۔ وۄنۍ لیوٚکھ مےٚ اَتھ بیٛاکھ پارٹ لاسٹ کٔہِم، تۄہہِ چھُو 10نٕے تام لیکھُن، وۄنۍ وَنہٕ بہٕ کٔہِم۔ ٹیلی ویژن ایجاد کرنس لٔگۍ اِنسانس کم کھۄتہٕ کم 200 ؤری۔ کوٗتاہ لوٚگُس گوٚبرِو؟ دَپان ٹیلی ویژنس ہسا لٔگۍ کم کھۄتہٕ کم ہسا لٔگۍ اِنسانس 200 ؤری لٔگۍ اَتھ۔ گوٚبرِو، آز کوٚر اَسہِ یہِ لیسن اینڈ، تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسیو سمجھس منٛز آمٕژ یہِ لیسن۔ اِنشاء اللہ یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، بیٚیہِ کٔرۍزیو یاد، کیٛازِ یِم چھِ ایٚگزامَس منٛز یِوان۔ تہٕ بہٕ ترٛاومو اَمیُک یہِ ویٖڈیو، یہِ کلاس، یہِ ڈاکِمٮ۪نٛٹٕس، یِم تہِ تُلۍزیو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ بِہِو رۄبَس حوالہٕ۔